کۄکر پوٚت اَنو، ژٕ نِکھ ژٕ گرٕ، اَنہٕ گرِ ژٕ تٔلِتھ۔ نہ، میٛٲنۍ کٲم گٔے کھیٚنۍ، میٛٲنۍ کٲم گٔے کھیٚنۍ۔ پاگل، یہِ ما چھُ یہِ اَنہِ ژۄچہِ بَنٲوِتھ گرِ؟ نہ، اچھا، گۄڈٕ، أمۍ ما دیُتُے پونٛسہٕ؟ ایمرا، ژےٚ ما دِتِتھ پونٛسَے؟ ژٕ کَرنَکھ کۄکر بَنٲوِتھ، کَر ایٚکسکرشن چھُ گژھُن۔ ژٕ کَرَکھ کٲم، ژٕ اَنَکھ کۄکر پوٚت اَن نہ یارَس نِش، ژٕ اَنَکھ سُہ تٔلِتھ گرِ۔ ژٕ کَرَکھ کٲم، کوتُر چھُوا کٲنٛسہِ؟ نہ۔ کوتُر ووتُر۔ کوترَس کیٛاہ کَرو؟ کوتُر مارو۔ ژٕ چھُکھ کران۔ ہو، رُکو، رُکو۔ کۄکُر پوٚت اَن گرِ بہٕ مٲرِتھ، یہِ کرِ کٲم، پراٹھ اَنہِ یہِ بَنٲوِتھ۔ تنہا وۄنۍ نہ ہٮ۪کہٕ بہٕ بَنٲوِتھٕے۔ کیٛازِ؟ یہِ نہ ہٮ۪کہٕ بہٕ بَنٲوِتھٕے۔ کیٛازِ؟ گَرِکۍ نہ ہٮ۪کن بَنٲوِتھٕے۔ کیٛازِ ہیوٗ؟ لۄکٕٹ بیٚنہِ چھَنہ۔ اَدٕ پَتہٕ؟ پَتہٕ؟ دوٚپُن، مےٚ چھِ لۄکٕٹ وَن ہا، تیٚلہِ کَتھ نِمو ژٕ؟ ژٕ نِمو ژٕ ژھنٛگہٕ یار۔ نہ دِژٕتھ رۄپَے کانٛہہ، نہ کینٛہہ، یہِ گوٚو بٔلۍ۔ چلو، ٹھیٖک۔ ہو، بوز، بوز، بہٕ وَنَے اَکھ کَتھ، بوز۔ کۄکُر اَنو یاورِس نِش، کھَش کَرِ ہَتھ ژٕ۔ ہتا پیٚیہِ ترٛٹھ، کھَشُک نہ چھُ مسلے، مسلہٕ چھُ کھیٚیہِ کُس۔ پونٛسہٕ کُس دِیہِ؟ یِکوَٹَے۔ کھٮ۪مو یِکوَٹَے۔ کھٮ۪مو یِکوَٹَے، مگر مسلہٕ چھُنہ، رۄپیَس گٔے 50 جمع، ژےٚ دِژٕتھ 20، ییٚمۍ دِژ 30۔ بہٕ چھُسو کھٮ۪نَس۔ بہٕ ما چھُس مٔنٛزِم، بہٕ چھُس ژےٚ زِٹھۍ بھاے، پَتہٕ میٛٲنۍ گوٚو غلط۔ بہٕ زِٹھۍ بھاے چھُس۔ تھاو تیٚلہِ نہ گژھُے، مۄکلے ٹٮ۪نشن۔ او، یہِ چھِ دَپان بہٕ کھٮ۪موٕے نہٕ، تھاو أسۍ یِمو نیران۔ ہتا ژٕ چھُکھ باورٕ اِنسان، بہٕ چھُس ژےٚ زِٹھۍ بھاے، یہِ کیٛاہ وَنان؟ یہِ گوٚو الگ، اَسہِ چھُ کھوٚتمُت پہاڑَس۔ أسۍ اَنو رٔنِتھ تہٕ کھٮ۪کھ ژٕ۔ نہ، یہِ کَتہِ کھٮ۪مہٕ، تَتھ نَے کَرٕ، غلط بنٛدی نَے کَرٕ، یہِ کَتہِ کھٮ۪مہٕ۔ لیکِن بہٕ کَرٕ نا آرام گَرِ۔ یہِ بَناے گَرِ، یہِ بَناے گَرِ پَراٹھ۔ ژٕ بَناے پَراٹھ۔ نَے لوٚگمُت۔ اچھا، یہِ مِمی بَناے۔ ژےٚ گٔمٕژ اوٗرۍ قرآن۔ اَدٕ تَتھ تھٲومٕژ ییٚتی۔ بہٕ تَلَے نہٕ کۄکُر وۄکُر کینٛہہ، اَسہِ چھُنہٕ مسالہٕ کینٛہہ۔ او، تھٲے باتل سورُے پانَے۔ اَوا۔ تُہۍ کٔرِو کٲم، سُہ تُلۍزیو پَتہٕ بیگ ویگ تُلۍزیو تہٕ ییٖزیو۔ اَوا۔ بیٚیہِ چھُ ڈیو ویو تُلٕنۍ لگے ؤنِتھ۔ سُے تُلو، سُے 700 رۄپیہِ کوٚر، سُہ تُلو نہٕ تَتھ نار لوٚگُے، ییٚتہِ چھِ کیٛاہ ایٚکسکرشن گوٚو، پِکنِک نار لوٚگُے۔ نو، 60 رۄپیہِ سَمے۔ مےٚ چھِ پَیی بجٹٕے چھُنہٕ اَسہِ، مگر أسۍ کَرو تَمی حِساب کٲم۔ مگر ژٕ چھُکھ چالاک، ژےٚ دیُت وُنہِ ییٚمۍ دِژ ترٛٲے۔ ترٛیش کُس تُلہِ؟ ترٛیش تُلہٕ بہٕ۔ ترٛیش تُلہٕ بہٕ۔ بہٕ تُلہٕ ہُہ۔ بہٕ ہاوَے ژےٚ۔ بہٕ تُلے ہُہ۔ ترٛیش تُلہٕ بہٕ، یہِ گوٚو غلط۔ یہِ ترٛیش تُلہٕ بہٕ۔ کیٛازِ؟ یُس کٲنٛسہِ ترٛیش چاناوِ، اللہ تعالیٰ چھُس تٔتھۍ سۭتۍ رٲضۍ۔ ترٛیش چاناوٕنۍ رٲضۍ۔ باقٕے کۄکُر وۄکُر چھُنہٕ، دو دن کی چاندنی پھر اندھیری رات ہے۔ بہٕ تُلہو یہِ سامان وامان۔ بہٕ اَنو ڈیبہِ۔ ڈیبہِ اَنو۔ ڈیبہِ اَنہِ خٲطرٕ؟ اَوا۔ تُل، ٹھیٖک چھُ، ڈیبہِ أنۍ زِ۔ اَوا، ڈیبہِ اَنہٕ بہٕ۔ چلو، ٹھیٖک چھُ۔ نیرو تیٚلہِ۔ صُبحس گژھو أسۍ، صُبحس 6 بجہِ گژھو ییٚتٮ۪ن دُکانَس پٮ۪ٹھ تیار۔ پَتہٕ وٕچھو ییٚتٮ۪ن کیٛاہ کیٛاہ ہٮ۪مو۔ بیٛاکھ چیٖز چھُ، بیٛاکھ چیٖز چھُ۔ پٹرول تُلۍزیو، تَتہِ چھُ نال۔ کیٛاہ لَگیو؟ چِنٛگَم دۄہ۔ چِنٛگَم دۄہ۔ رُک اَکھ مِنٹ، أسۍ چھِ مَشوَرٕ کَران، ہاں؟ صُبحس کٔرِو، تُہۍ کٔرِو أمِس چِنٛگَم دۄہ۔ صُبحس چھِ 6 بجہِ ریڈی۔ 6 بجہِ۔ ؤتھِو، ؤتھِو، نیٖرِو۔ پٹرول أنۍ زِ سۭتۍ۔ پٹرول کَتھ کیُتھ آسہِ؟ نیر 6 بجہِ۔ او، نیر ژٕ، نیر، ووٚنُے نیر ژٕ، 6 بجے یی ژٕ نیر۔ نیر۔ تۄہہِ چھُ آسان کیٛاہ تام ایٚکسکرشن چھُ گژھُن، ژےٚ نَے ووٚنتھٕے۔ کالہٕ کوٚر مےٚ ژےٚ فون، ییٚلہِ ژےٚ فون تُلُتھ، گۄڈٕ کَرٕ نہٕ ژےٚ بہٕ زٕہٕنۍ فون، ژےٚ تُلُتھ نہٕ کالہٕ فونٕے یارٕ۔ اَسہِ گَرِ کَرُن فون۔ کیٛازِ گَرِ کَرُن فون؟ کَم، أسۍ ٲسۍ نا ییٚتہِ مَشوَرٕ کَران، ژےٚ اوس نا یُن کَم سے کَم۔ ژےٚ کوٚرُتھ اَکھ فون، پَتہٕ کوٚرتھٕے نہٕ، مےٚ لَگہِ بیلَنسٕے خۄدایَس پَتھ یہِ کہِ وٕچھ تہٕ۔ تَلہٕ ژٕ کَر مےٚ فون، بہٕ وٕچھِ کۄس بیلَنس چھِ۔ خۄدایَس پَتھ نا بیلَنس۔ تَلہ ماوَن ڈرٛامہ بٲزی، ہۄتہِ چھُکھ دَپان ہُہ یہِ، بہٕ گژھٕ ہا پِکنِک۔ مےٚ نا بیلَنسٕے ماجہِ ہٕنٛدرِ۔ آپ کی کریڈٹ سیما سماپت ہو گئی ہے۔ ٹھیٖک، ویری گُڈ۔ ما چھِ ژےٚ پَتہٕ کٔرۍ زِ کَم سے کَم کُنہِ پٮ۪ٹھ کٔرۍ زِ۔ بہٕ کَمہِ پٮ۪ٹھ کَرٕ؟ شامَے اوس گوٚمُت، پَتہٕ کوٚت نیرٕ؟ أسۍ درٛایی وۄنۍ ژےٚ وَرٲے تہٕ اَسہِ أنی کۄکَر زٕ تہٕ۔ مےٚ چھُ صحتٕے ٹھیٖک، مےٚ چھُ کۄکَر تہٕ ماز بنٛد۔ نو، سُہ ووٚن ژےٚ راتھٕے کۄکَر تہٕ ماز چھِ بنٛد، ژےٚ خۄشِک کٔرِتھ۔ ژےٚ دوٚپُے نہٕ مےٚ کَٹہٕ ماز أنۍ زِ میٛانہِ خٲطرٕ۔ نہ، بہٕ کیٛاہ نوکر چھےٚ کَٹہٕ ماز اَننہِ ژےٚ خٲطرٕ؟ ژٕ نیر خۄدایَس حوالہٕ، اَسہِ چھِ کۄکَر وۄکَر اوٚنمُت، اَسہِ گژھِ پَتہٕ پرٛابلِم۔ او، ژھۄپہٕ کَر، بِلیا، ژھۄپہٕ کَر۔ نہ، مےٚ دِ پَنٕنۍ پونٛسہٕ واپَس۔ تَلہ ژھۄپہٕ کَر، بہٕ مہربٲنی کَر گۄڈٕ۔ پونٛسہٕ کیٛاہ دِمَے واپَس؟ رُک اَکھ مِنٹ، گۄڈٕ دِ مَشوَرٕ۔ او، ژےٚ چھُتھ تُلمُت اَکھ گامَس سۭتۍ یارٕ۔ او، بِلیا، اَکھ چیٖز وَنَے ژےٚ بہٕ، أمۍ ووٚن راتھ، دوٚپُن، ہے، بہٕ۔ مےٚ آسہِ 2000 رۄپیہِ زیٖنمٕتۍ۔ بہٕ آسہِ نا، مون۔ ژٕ کیٛاہ چھُکھ وَنان؟ نیر ژٕ خۄدایَس حوالہٕ، نیر۔ بہٕ نو۔ نہ، نیر۔ وَلہٕ ژےٚ ہاوَے بہٕ وۄنۍ تَمی ساتہٕ۔ ژٕ کیٛاہ آیَکھ؟ نو، یہِ کوٚرُے کالہٕ فون، موننُے نہٕ۔ کیٛاہ ؤلِو؟ پوٚز کَتھ۔ وۄنۍ صٲب، ژٕ وَن مےٚ، باقٕے نفر کَتہِ چھَو؟ باقٕے نفر کَتہِ چھِ؟ 3 بجے، 4 لٔگۍ بجہِ۔ تِم نا یِنہٕ، أسۍ ہا گژھو ییٚتی۔ بَلاے۔ 4 بجے، وۄنۍ کوٚت گژھو؟ أسۍ گژھو ہوٚتَن باغس سٲنِس منٛز، کھٮ۪مو وۄنۍ تٔتی یہِ کۄکُر وۄکُر۔ نو، مےٚ باسان، ژٕ رُک ییٚتھی، کھٮ۪مو یہِ۔ ہوٚتَن ہے کھٮ۪مو برونٛٹھ پَہَن، بہٕ وٕچھِ ہا وٕنہِ مےٚ ژور قدم تہِ پٔکۍ۔ ہاں؟ وٕنہِ نہٕ أسۍ ژور قدم تہِ پٔکِو پٔکۍ۔ جلدی، جلدی پٔکِو، ژیر ہا گٔژھِ۔ ہتو، 4 بجے، بہٕ چھُس دَپان کَرو کیٛاہ؟ ہے، چل، چل، ولاگ۔ ژٕ چھُکھا ویٖڈیو تُلان؟ چٲنۍ ترٛےٚ کُنہِ ولاگ چھُکھ زبردست۔ ژٕ تُل ویٖڈیو۔ کیٛاہ چھُ؟ 3 بجہِ درٛاے أسۍ، 4 بجہِ درٛاے أسۍ۔ پٔکِو، پٔکِو۔ نہ، تۄہہِ دیُتوٕ مےٚ یہِ سورُے، ہتا لوٚگا نار أکِس مےٚ۔ اکھ چیٖزا تُلِو ہتا۔ ہتا نہ، اکھ چیٖزا تُلِو۔ ہتا نہ، مےٚ پرٛٲرِو۔ یہِ گوٚو پِکنِک، بسم اللہ الرحمن الرحیم۔ وَلہ ہو، مےٚ حظ کھیوٚو پَننُے۔ او، گوٚو کیٛاہ، او، گوٚو کیٛاہ؟ ژور قدم تہِ۔ ژور، اَدٕ 3 بجہِ درٛاو تُہۍ گرِ یا؟ ہاں؟ 3 بجہِ درٛاو تُہۍ گرِ۔ اَدٕ اَسہِ ٲسۍ گرِ کٲم۔ دوا ٲسۍ کران، نار کوٚرُس فون، کَتہِ چھُو یِوان دوا ٲسۍ کران۔ کینٛہہ نہٕ پَرواے۔ کیٛاہ چھُکھ وَنان؟ وَتھ چھَنو؟ نہ، پَیی نَے أسۍ کَتھ کارَس لٔگۍ، أسۍ کوٚت ٹھُکِکھ۔ دانہِ صٲب۔ ہاں۔ بہٕ چھُس بَناوان ولاگ وٕنکیٚس۔ اچھا۔ تُہۍ ؤنِو، تۄہہِ کیٛاہ، کٔژِ بجہِ درٛایوٕ تُہۍ گرِ؟ أسۍ حظ درٛاے، اَسہِ اوس کوٚرمُت پٕلان صُبحَس نیرو 7 بجہِ، مگر أسۍ حظ درٛاے 3:30 گری۔ اوس سُہ کَتہِ؟ أسۍ حظ ٲسۍ دوا کرنہِ۔ اچھا، گژھُن کوٚت اَسہِ؟ مےٚ کیٛاہ چھُنہٕ تران تَتھ منٛز؟ ہیوٚر۔ ہاں؟ ہیوٚر، ہیوٚر۔ ہیوٚر۔ سمجھی نہٕ تران۔ مگر مسلہٕ چھُنہ بدل۔ ہاں۔ ییٚتے وَتھٕے خراب۔ وۄنۍ ترو أسۍ، کرو کۄل پار۔ یہِ گوٚو دٔریاے سیلاب۔ سیلاب چھُ، ہے۔ سرمایا، تُل ژٕ کینٛہہ مِصرا۔ اچھا، تُل۔ تَے کٔرٕتھ بے وفٲیی۔ اے ۂٹِس چھُے زَن دود۔ سیوٚد وَن۔ اچھا۔ وٕچھ کِتھ پٲٹھۍ تھاوٮ۪ن باوُن باوُن۔ چلو، احمد کر آواز۔ مُبارک، مُبارک، اوے، کَتھ وَنَے نا۔ مےٚ دوٚپ، مگر لوکیشن کیٛاہ دانیو؟ زبردست۔ لوکیشن کیٛاہ چھِ؟ تَتہِ پٮ۪ٹھ گٔے چھُٹی، لوکیشن کیٛاہ چھِ؟ ییٚمِس ہا لَگیو، بوٗزتھا، تُلہِ بیٚیہِ بہٕ۔ کٲم گۄڈٕ، گۄڈٕ ترٛاٹھ لٔج، گۄڈٕ کھٮ۪مو کینٛہہ۔ گۄڈٕ کھٮ۪مو؟ مایِک، أمِس ہا چھِ تھٲومٕژ ولاگَس منٛز، کِتھ کٲٹھۍ یی پَتہٕ آواز؟ ولاگ چھُنا چَلان ہُہ کیٛاہ اَتٮ۪ن؟ اَن مایِک۔ اَوا، اَوا۔ ولاگ چھُنا ہُہ کیٛاہ اَتٮ۪ن چَلان؟ جناب عالی۔ آ، ییٚتٮ۪ن مایِک۔ اَہَن، اَسہِ گژھِ نا پَتہٕ آواز یِنۍ تہِ پَتہٕ گَرِ۔ تقصیٖر، توف۔ کُس چھُ، کُس چھُ؟ سٲلۍ صٲب کَرُن فون۔ کَرُس، کَرُس۔ ہیلو، ؤنِو جناب۔ اگر آیَکھ نہٕ۔ أسۍ چھِ چکرس۔ أسۍ چھِ ییٚکیٛاہ ییٚتہِ، کَتہِ، أسۍ کَتہِ؟ دَپَس پَیی چھَنہٕ کَتھ۔ پَیی چھِنہٕ کَتھ اَندَر چھِ، وٲتۍ مگر۔ مگر اَکھ چیٖز وَنو نا۔ تہٕ بوز یِکُن میٛٲنۍ کَتھ۔ ژٕ کیٛاہ کھٮ۪کھ؟ ژٕ کیٛاہ کھیوٚوُتھ؟ اَکھ رۄپَے چھَنہٕ أمۍ دِژمٕژ۔ أمۍ ما دِتۍ پونٛسہٕ؟ اَکھ رۄپَے دِژ نہٕ أمۍ۔ بارگی ما کر۔ کیٛاہ؟ وَنان وۄنۍ ہا دِموکھ وۄنۍ۔ You do to me. Continue. یار چھُ۔ ولاگ ہُتھ کُن، ہُتھ کُن۔ ہُتھ کُن۔ اَوا۔ اَسہِ چھُ۔ تہٕ ڈِوٕے نہٕ ییٚتہِ کُنہِ۔ کوٚت ہَتَے وٲے۔ ڈِو آو۔ وۄنۍ أمۍ چھُ کران یِہوٚے مذاق، بۄچھِ لٔج، دِ جلدی۔ رۄب چھُ گژھان مےٚ نی۔ تہٕ ییٚتہِ نہٕ تھٲو مےٚ وٕنۍ خۄدایَس۔ ڈِو کَریو۔ ہَتَے وٲے۔ ریلہِ منٛز گٔے۔ اوس اَتھ تھٲومٕژ أمۍ کھٔٹِتھ ژوٗرَن۔ وٕچھتو، بیٚیہِ دِتِن نہٕ پونٛسہٕ۔ ژےٚ وَنے مےٚ تٔتی یہِ مانُن۔ کیا؟ مطلب کیا؟ کل رات میرے سپنے میں ایک گونگا آیا تھا اور اس نے مجھ سے کہا، چپ کر بے کتے۔ تۄہہِ موجے 4 بجے ہیمراو۔ تہٕ 4 بجے۔ بارے یَپٲرۍ چھِ شادٕ کۄلے باورٕ کیٛاہ تۄہہِ؟ اوے باورٕ گوٚمُت یا، یَپٲرۍ چھِ اَتھ أسۍ لوٚگ نہٕ وٕنہِ روٗد کۄلہٕ۔ ہے، رب سُہ ژےٚ کۭتیٛاہ ؤرۍ ووٚنُے مےٚ یہِ مہ تُلُن سۭتۍ؟ أمِس چھِ باورٕ کۄلہٕ۔ اگر أمِس کینٛہہ گوٚو نا، تٔمِس مول بہٕ دِمہٕ کالہٕ، مےٚ چھِنہٕ پونٛسہٕ، مےٚ نِیِو پانَس سۭتۍ ترٛٲوِتھ۔ ہے، تُل، تُل، سر، بیٚیہِ تُل جلدی۔ ژیٖر گژھِ پَتہٕ بارِ کۄلہٕ۔ اَوا۔ تینوں پترے دیں گی بانگ رات پلیے نیرا نیدرے۔ کتہِ؟ مگر لوکیشن کیٛاہ چھِ ییٚتہِ؟ اَتہِ پٮ۪ٹھ گٔے چھُٹی لوکیشنہِ۔ اگر أسۍ ٹٮ۪نٛٹَے اَنہِ کِراے۔ اَسہِ اوس راتَس بِہُن ماجہِ۔ أسۍ یِمو أتی راتَس۔ اے مولہ، مولہ، مول چاڑیا وٕ۔ او بھائی صاحب، تُہۍ، بھائی صاحب۔ اوہ، اوہ۔ مالے ناگ۔ لیکن ایک بات تو بول سکتے ہیں کہ پہلگام سے اچھا ہے، پہلگام واریاہ زبردست۔ اگر اس کو ٹورسٹ پلیس دے دیں گے پھر۔ یہِ چھُ سون بٲنِمِل مالن، تِیو؟ ہاں؟ یہِ کَتہِ، یَتھ کیٛاہ وَنان سَر وۄنۍ؟ یَتھ چھِ وَنان مالی ناگ۔ مالی ناگ گوٚو یہِ، تِیو؟ وۄنۍ کوٗتاہ دوٗر چھُ اَسہِ گژھُن؟ بس أسۍ وٲتۍ، اَسہِ چھُ یِہوٚے ایریا بوٚڑ، تُہۍ ہیٚکِو یِمَن ہٲوِتھ، ہُتہِ چھُ اَپٲرۍ سکوٗل شُرۍ چھِ وٕنکیٚس سکوٗلٕکۍ پِکنِک آمٕتۍ کَرنہِ۔ تہٕ اگر یَتھ ٹوٗرِسٹ دِیَن، سُہ گٔیو سیادَے رُت۔ That is very, very important is funny چیٖز۔ تَل، تَل، نیر، تَل، موتُل پَرِ۔ فن۔ أسۍ کَرو ڈِسکو پٲٹھۍ۔ تو زندگی منٛز گژھِ مَزٕ کَرُن تھوڑا، مطلب، نیرُن گژھِ یارَن دوستَن سۭتۍ گِنٛدنہِ، اَسنہِ وَرنہِ، چَکرَس وَکرَس، اَمہِ سۭتۍ چھُ مَزٕ یِوان۔ بیٚیہِ کیٛاہ، تُہۍ وٕچھِو یورٕ تہِ لوکیشن کیٛاہ چھِ خطرناک۔ او نو، کَتہِ چھِ ہاپٕز پیٚمٕژ؟ ہاپٕز کَتہِ پیٚمٕژ؟ ہاپٕز کَتہِ پیٚمٕژ؟ وۄنۍ اَسہِ دِ نہٕ اورٕ کھسنَے۔ تہٕ وٲے دَپان یہِ گُجُر، اَتہِ چھِ ہاپٕز پیٚمٕژ۔ اس لیے کٔرٕس ہو۔ عامر بھائی، کیا موسم ہے یار۔ بھائی صاحب، کتنا مزہ آ رہا۔ او بھائی صاحب، مزہ بہت آ رہا۔ واریاہ مزہ، زبردست۔ اوہو، یہ دیکھو، ہمارا گاؤں سب سے پیارا۔ اے گزرنے والی ہوا ذرا، میرے دوستو، میرے دلربا، میری ماں کو میرا سلام۔ ایک لڑکی کو دیکھا تو ایسا لگا جیسے چاندنی رات، جیسے شاعر کا خواب، جیسے بن میں ہرن، جیسے چاندنی رات، جیسے نرمی کی بات، جیسے۔ مگر مَس ژھٕن مےٚ کٲسِتھ نو، بہٕ بَنے لۄکُٹ لونڈٕ۔ وٲے وٕچھتو، ژٕ اوسُکھ بوٚڑ بُزرگ مانیو بس۔ اوس نا نِباوُن؟ دَپان تیٚلہِ اوس دَپان مول نیٖرِو رۄپَے نی، ٲٹھٔنی أنِو واپس۔ ہے، ژٕ کیٛاہ وَنان؟ وَلہٕ۔ اگر ژۄچہِ ووٚڑ آسہِ ہا اَنُن، 10 پونٛسَن ٲسۍ یِوان زٕ بٔہرۍ ژۄچہِ۔ اَصٕل پٲٹھۍ۔ مگر رۄپیہِ اوس ویلیوٗ۔ آز اگر 50,000 رۄپیہِ چَندَس ترٛایہِ، صُبحن آسہِ نہٕ کُنہِ۔ یوٗتاہ آسن اِنسانَس تقدیٖرَس تھوٚمُت لیکھِتھ اللہ تعالیٰ ہَن، ہاں۔ تیوٗتاہ چھُ میلان۔ اَوا۔ یوٗتاہ نہٕ تٔمۍ لیکھِتھ چھُ تھوٚمُت مُسکا کینٛہہ، یہِ کُن کَتھ میٛٲنۍ بوز۔ اچھا۔ تیُتھ چھُنہٕ بہٕ نیران کینٛہہ۔ رۄب سُنٛد قسم، بہٕ اوسُس میٲنِس زمانس منٛز، بہٕ اوسُس تیٚلہِ اوسُس بہٕ، بہٕ کوٗتاہ وُہُر آسہٕ، 22 وُہُر آسہٕ بہٕ۔ اَوا۔ لیکن ییٚلہِ بہٕ 6، 7 وُہُر اوسُس، ییٚلہِ بہٕ سٔتمہِ اوسُس پران، ٲٹھمہِ اوسُس پران، تِمن دۄہن اوس رۄپیہِ یِوان ترٛےٚ ژۄچہِ وَڑِ کِنہٕ ژور ژۄچہِ وَڑِ، اَوا۔ ٲسۍ رۄپیہِ یِوان تِمن دۄہن۔ مگر تَتھ رۄپیہِ ٲس نیران قدر، تَتھ ٲس نیران برکت۔ تَتھ اوس ویلیوٗ۔ اللہ تعالیٰ، وٕنکیٚس چھِنہ پِکنِک گژھان، ٹینشن کیٛازِ؟ اَسہِ ووت ٹینشن، ہتہٕ آو پھرے، ہتہٕ آو گرِچ پریشٲنی، مگر پِکنِک گژھِ گژھُن۔ پِکنِک گژھِ، أسۍ کیٛازِ آے پِکنِک کرنہِ؟ اَوا۔ گژھُن گوٚو، اَمہِ سۭتۍ دٮ۪ماغ گژھان تھوڑا فرٛٮ۪ش، گرِ ٹینشن وینشن نہٕ روزنہٕ، یِکُن گژھان اٮ۪نجاے گژھان، یارن دوستن سۭتۍ پنٕنۍ برادٔری۔ ییٚتہِ چھُ نیرُن۔ ییٚتہِ چھُ نیرُن۔ ٲخٕر چھُ کَپرٕ سۭتۍ نیُن۔ آ۔ ژٕ درٛاکھ وٕنکیٚس باغس منٛز پانَس کوٚر فن، مگر ٲخٕر چھُنہٕ کِہیٖنۍ۔ ٲخٕر چھُنہٕ کِہیٖنۍ۔ لاسٹَس چھُ کران شُرٮ۪ن خٲطرٕ، یِم چھِ لاسٹَس کھٔکھٕر دِنی۔ کھٔکھٕر دِنی۔ تِم چھِ دِوان لاسٹَس کھٔکھٕر، دَپان، "ڈَل ژےٚ کیٛاہ کوٚرُتھ میٛانہِ موٗجوٗب؟ خبر ژےٚ لٔگی بُرٲے منٛز کانٛہہ۔" تَمہِ دۄہ بَچہٕ ٲسۍ، تِم ٲسۍ، تِمن ٲس نہٕ یہِ پتہ۔ ہے، ننگے ٲسۍ سکوٗل گژھان۔ ننگے أسۍ ٲسۍ سرٛان کران، یہِ چھُنہ یہِ کۄل، یَتھ منٛز ٲسۍ سرٛان کران ننگے، آز کرِ کانٛہہ ننگے سرٛان؟ نہ حظ۔ بے حیٲیی کیٛازِ گٔے؟ پرٛانٮ۪ن ہٕنٛز کَتھ چھَنہ، تِمن گژھِ کرُن اِنسان تابع۔ آ۔ تِم چھِ آسان پوٚز۔ تِم آسان پوٚز۔ پوٚز، پوٚز۔ دَپان، أکۍ چڑھ سوٚم، ساس گوٚو کۄلہِ۔ آ۔ کٲشرٮ۪و تھٲے بہرن تھَکھ۔ آ۔ ہے، مُشکا کٲشرٮ۪و تھٲے بہرن تھَکھ، وۄتھ نیرو۔ چلو، مُشکا، بیٚہہ، أسۍ دِمو یوٚتام چکر۔ أسۍ نیرو۔ أسۍ کھسو وۄنۍ ہیوٚر۔ چکر۔ اورٕ، اورٕ۔ اَوا، اَوا، اَوا۔ یہ میرا روم ہے، آپ تو گائز، پہلے میں یہی رہتا تھا، پھر میں نے عامر بھائی کے ساتھ کام شروع کیا، تو پھر اس کے بعد تھوڑا اس سے بدتر ہو گیا۔ اس کے بعد یہ دیکھو کیسا حال ہو گیا میرا۔ تو دیکھیے، یہ میرا پلیس ہے، نائس بیوٹیفل مکان، آپ اندر بھی دیکھ سکتے ہیں۔ ژٕ کیٛاہ کَرَکھ وَنان؟ آز چھُ میون باغ، بہٕ وٕچھو۔ ہے، نیرو ییٚتہِ۔ وۄتھ ہا، ییٚتہِ اوس مےٚ گُجُر آسان۔ ہے، یہِ ہسا یہِ، أسۍ کوٚت درٛاے، ہے؟ اوکے، پَکھ۔ تو گایز، أسۍ کَرو گُجرٮ۪ن پرینک، وٕچھو یِمن دَپو أسۍ چھِ میٖڈیا وٲلۍ، چھاتہٕ واتہٕ تھوو اَسہِ پٮ۪ٹھٕ، اَسہِ سیوٚد میٖڈیا وول باسان۔ زبردست لوکیشن، تُہۍ وٕچھِو أسۍ کوٚت چھِ پَکان۔ یہاں کوئی ہے اندر؟ یہ کوئی ہے؟ ہیلو بھائی، یہاں کوئی ملا نہیں۔ ابھی ہم جا۔ عامر صٲبَس سورُے گٔیے پوٚز۔ اگر یِمن چھِنہ ہوٗنۍ آسان، اگر ہوٗن ووٗن گوٚو یَلہٕ، اَسہِ کَرن تٕژھٕے۔ اَسہِ کَرن لَگہِ اَتھ تٕژھٕے، وۄنۍ چھُ اَسہِ پَے أسۍ کوٚت وۄنۍ چھا پَے کَپٲرۍ چھُ اَسہِ گژھُن، ہا؟ تو یہاں پر دیکھو، ہم آ گئے ہیں یہاں پہ۔ یہِ کیٛاہ؟ یہِ کیٛاہ؟ کۭتیٛاہ ہوٗنۍ؟ گٔنٛڈِتھ چھِو؟ گٔنٛڈِتھ چھِو، گٔنٛڈِتھ چھِو؟ گٔنٛڈِتھ چھِو؟ اَوا، ژٔلۍ زِ نا۔ یَلَے آسن۔ یلا تو نہیں ہے، یلا تو نہیں ہے۔ کھلا نہیں ہے، یلا تو نہیں ہے۔ ہاں؟ کدھر، کس سائیڈ راستہ ہے؟ یہ ہم وہاں سے ہی نکلے تھے، کتا ہے نا وہاں، ڈر گئے۔ گنٛڈ کٔرِتھ کیٛاہ آیو؟ ہے، پکو، پکو، چلو۔ گنٛڈ کٔرِتھ تٔمِس، آ، ؤلِو بچیو۔ ہاں۔ چلو، اچھا، شکریہ۔ چلو۔ Thank you. وٕچھ سا، سانٮ۪ن گُجرٮ۪ن بایَن تہِ چھُکھ فیسلٹی دِژمٕژ، رۄب سُنٛد قسم، یہ دیکھو، گورنمنٹ بہت اچھی ہے۔ یہ پانی ہے ان کے یہاں جنگل کے اندر پانی۔ اَکٕے کسر چھُ، اَکٕے کسر۔ سُہ گوٚو، نہ چھُ مالونس پاور روزان سیوٚد، اچھا۔ نہ چھُ تتہِ آبر روزان سیوٚد۔ نہ، وۄنۍ ما منٛدچھا مالون تتنی، خلق منٛدچھو تھا مالون۔ صاحب، یہ کیا بول رہا ہے، کیا بول رہا؟ کیا ہے، کیا ہے؟ ہم انسان ہیں بھائی صاحب، انسان ہیں، انسان ہیں، قسم سے انسان ہیں یار۔ جا رہے ہیں بھائی، جا رہے ہیں۔ بھائی۔ گائز، ہم پہنچے اس منزل پہ جہاں پہ یہ تۄہہِ وَنیٛاو، ییٚتہِ چھِ پکنک آمٕتۍ۔ دیکھو، واو، سو بیوٹیفل برادر، زبردست۔ ییٚتہِ چھِ سکوٗل شُرۍ آمٕتۍ پکنک۔ کرے شاہی، کرے شاہی۔ مےٚ کیٛاہ ناو، مےٚ کیٛاہ ناو؟ مےٚ کیٛاہ چنلہِ ناو؟ زور حظ، زور۔ زور، زور، زور۔ زور حظ، زور۔ اے لالے۔ اَوا، لایِک سبسکرایب کٔرِو یِہِنٛدِ موٗجوٗب۔